السلام علیکم ناظرین ہارٹی کشمیر کس یتھ شمارس مز بی تہند میزبان سعید سمیع اللہ اک لٹ بی تہ بروٹ کن حاضر کی ڈفرنٹ چیز ہت دوستو چونکہ تہ پتہ ونکس پروننگ ہند ٹائم تو اس زن ہائی ڈینسٹی پلانٹیشن پٹیکولرلی اگر اس ٹال سپنڈلچ کت کرو واریاہن دوستن پریشانی یوان کیونکہ پرونر چھن اویلیبل کی تو واریاہ لکھ پرونر ژھانڈن انسٹیڈ آف مے باسان پرونر ژھانڈن نش بہتر تمن کہ اگر تم پانے یہ چیز ہیچن یہ کانہ تیوت مشکل چیز کی بلکہ تھوڑا کنسنٹریشن سان کینچن کلین یم سات انسان پرونگ کران تمس پانے سمجھ یون پتہ بتھ کیا کرن یم تہندس سکرینس پہ ونکس شبیر صاحب یمن ووت پتم ٹور وری یہ ٹریننگ حاصل کران سینٹرل انسٹیٹیوٹ آف ٹیمپریٹ ہارٹیکلچر یم تہ ماہر تمو کور یمن ست واریاہ لٹ ڈسکشن یمن ہو کتھ پاٹھ کرن کیا کرن تو توسب صبح انسٹیڈ آف کہ بہ کر پان پروننگ یا باقی چیز واریاہ کی ایشوز وچ میں یم زن ویڈیو سوشل میڈیاس پہ یون کہ تم ویڈیو ہاؤن مگر یہ پور فوکس گھن کہ تھوڑا یت من مہارت انسٹیڈ آف پڑنس کہ تھوڑا کر بہ یہ صحیح طریقس من فوکس تاکہ بہ کیا تہ یژھان ون یا شبیر صاحب کیا یژھان تہ ون کیا ہچمت یمو پتم ترین ٹورن ورین من سینٹرل انسٹیٹیوٹ آف ٹیمپریٹ ہارٹیکلچرس من ولیو بوزو یہندی زبان. السلام علیکم شبیر صاحب. شبیر صاحب ون تو تہ کیا تہ ہچمت تو اگر یہ کل تہ بروٹھ کن تہ کت پہ کرون ون یہ ٹرین یت سسٹمس ونان یت ونان ٹال سپنڈل سسٹم یت من اخ چیز زیادہ امپارٹنٹ یس زن برانچن رول یت زن اخ فارمر تیار کرنے خاطر کہین تکیاز سہ دپان اگر بہ یہ لنڈ ژٹہ سہ پرینس سسٹمس ستھ سہ دپان اگر بہ یہ لنڈ ژٹہ خبر مے ما گژھہ نقصان وہ گو یہ آسان اخ فضول لنڈ تکیاز یہ کینسس ٹائمس دان فائدہ وہ گو پتہ آفٹر فور فائیو ایئرس دان پہ کم کم فائدہ ات من فوکس پی کرن ایئرلی ات زرے ترے مچھ برانچہ ثن ٹھٹھ اس زن رپیٹ اس زن تھوت رپیٹ تقریباً پانچن ستن ورین تو یتھے آفٹر سیون ایئر یتھے وچھو اگر اس رینیول تھو گڈنک پٹھے کنٹینیو ات من آسان صرف اکہ نوم پتہ شوٹس صرف نوم شوٹس یم شوٹس آسان زیادہ فائدہ مند یم اخ جائے رٹان کم دم میو تیوان پہ کتب تریم بران تہ پہ کم تاز اس شوٹس شوٹس گھن ٹٹن یت سسٹمس من کہین تو وہ کس رینیول کت پہ کرن رینیول کرن یت پہ تھی وچان اکیتس یہ پتمہ وری لنڈ کرم رینیو ات درام پن کنت لنڈ یہ لنڈ گا پہ فائدہ مند یت بینڈنگ پی کریں یت پہ تو یہ بنا فصل گڈنکسی ورس من تو یہ پہ زیادہ بڑان یت پہ یہ بڑے لنڈ ات پہ یہ لنڈ بڑان کہین یم لنج کیا گڈن کل آسان یم فیدر آسان ات اور کلس ست تاز یہ آسان تقریباً سات فٹ اٹھ فٹ کل اور اتان اٹھ دہ فیدر اور تمے فیدر ات زیادہ پہ بڑان تو بہتر گھان کریں تم فیدر پہ وار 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 ثنان پہ کڑت ثن تو یہ یت کت پہ رینیول کرن رینیول ات کرن ات پہ یت کنچی رٹن یم آئی یت گھس یہ سپیس گھس روزن کم بہ نسبت کہ بنم سائڈ یپ روز ات جائے کم یپ روز جائے زیادہ تو یپ ات و لنڈ کرن اگر وہ بائی دا وے کن سات یپ درائے لنڈ یپ درائے لنڈ یا یم سائڈ درائے لنڈ سو لنڈ کرن کم سو سمر پرونگ مز کرن رمو یس بنم سائڈ لنڈ آس سوے اخ تھاون پت تو یتھے پٹھن چھ اس بیئی وچھن ات یت مز رینیول کم رینیول چھ اس وچھن ات سرسی کلس چھ گوڈنہ تہ نظر ڈیڈ وڈ مز چھ کن جائے رینیول مز چھ کن جائے گوڈنہ چھ رینیولس کن دہ نظر تو یہ بیاکھ لنڈ یہ بیاکھ لنڈ یت اوور کراؤڈ گومت یتھس تھی وچھو یت کوتاہ گنر یتھس گومت تو یتھ نمو اس یہ لنڈ ٹٹو اس یت یہ بڑ تہ گمز واریاہ لنڈ تو یہ ژٹو اس یت دم بیاکھ چیز یت خیال تھاون یتھے اس یہ آسو ژٹان اس یت زن سیکنڈ برانچ ونان سیکنڈ برانچ یت آسان ہیر کنت یت پہ زن وچھو تہ یتھ اکہ یہ لنڈ یہ یت پہ یوتس تام یہ پلین یت کہین تہ یت نہ فروٹ بڑی نہ کہین ات کیا وجہ ات وجہ
یتھ چھُ پٔتمٮ۪ن ؤرۍ ین منٛز گوٚمُت یِتھ پٲٹھۍ ییٚتٮ۪تھ ژوٚٹ یہِ ییٚتٮ۪تھ ژوٚٹ یہِ گوٚو ییٚتٮ۪تھ گٔے یہِ جاے خٲلی یہِ چھُنہٕ یِتھٕے پٲٹھۍ ژَٹُن کینٛہہ یتھ چھُ ژَٹُن تھوڑا دوٗر پہمتھ اگر یہِ ژَٹو یہِ چھُ ییٚکیٛاہ یتھ ہایٹہِ پٮ۪ٹھ ژَٹُن تاکہِ یۄس یِہن چھِ یتھ منٛز نیرِ پگہہ فروٗٹ یا نیرِ لۄکٕٹ کانٛہہ لٔنٛڈ یتھ زن فروٗٹ وسہِ خٲلی چھُنہٕ کرُن آنٛدٮ۪تھٕے چھُ نیُن ژٔٹِتھ کینٛہہ تہٕ ییٚتٮ۪تھ چھِ یہِ لٔنٛڈ ژَٹٕنۍ ییٚتٮ۪تھ چھُ فروٗٹس نِش یہِ ژَٹُن تھاوٕنۍ چھِ یِتھ پٲٹھۍ تہٕ ییٚتٮ۪تھ تہِ چھِ یَتھ پٔتمہِ ؤری گوٚمُت ییٚتٮ۪تھ تہِ چھِ یہِ لٔنٛڈ یَتھ ژٔٹمٕژ اگر نہٕ ییٚتٮ۪تھ یہِ لٔنٛڈ آسہِ ہا کہِ یِمن چیٖزن ہُنٛد چھُ یِم چھِ لۄکٕٹۍ لۄکٕٹۍ پویِنٛٹ یَتھ سِسٹَمَس منٛز وۄنۍ گوٚو یِم چھِ واریاہ فٲیدٕ منٛد پویِنٛٹ ییٚتٮ۪تھ چھِ یہِ لٔنٛڈ ژٔٹمٕژ اگر یہِ تہِ آسہِ ہا ہیوٚر پَہمَتھ ژٔٹمٕژ ییٚتٮ۪تھ وَسہِ ہا اَتھ بیٚیہِ فروٗٹ یِتھ پٲٹھۍ گٔژھ یہِ لٔنٛڈ آسٕنۍ بیٚیہِ چھِ بیٛاکھ پویِنٛٹ ییٚتٮ۪تھ چھِ کُلِس کَرٕنۍ کٲم اگر اَتھ کُل ژالہِ وٕنۍکٮ۪س مٮ۪وٕ یَتھ ہَسا گژھن آسٕنۍ 30 کِلوٗ پٮ۪ٹھ یا 20 کِلوٗ پٮ۪ٹھ اَسہِ چھِ وٕنۍکٮ۪س تھاوٕنۍ یَتھ اگر 20 کِلوٗ آسَن یَتھ گژھن یَتھ آسٕنۍ تُہۍ تھٲیِو یَتھ 30 کِلوٗ پٮ۪ٹھ تِکیٛازِ فرٛوٗٹ ژَٹُن موسمَس چھُنہٕ یُس مارچَس منٛز پَتہٕ موسَم چھُ گژھان چینٛج کُنہِ ساتہٕ چھِ زیادٕ روٗد پٮ۪وان کُنہِ ساتہٕ چھِ سردی گژھان فرٛوٗٹ ژَٹ گوٚو نہٕ أڑۍ پرٛوٗنَر چھِ کَران کٲم تِم چھِ گۄڈنٮ۪تھٕے فرٛوٗٹ بَڑٕ ژَٹان فرٛوٗٹ بَڑٕ گوٚژھ نہٕ ژَٹُن کینٛہہ سُہ چھُکھ اَکھ گژھان فرٛوٗٹ بَڑٕ تہِ گژھان اِن فیوٗچَر کَم دوٚیِم چھِ گژھان کٲم بیٚیہِ چھِنہٕ پَتہ نَیہِ ؤری گژھِ ہا موسم کیُتھ روزِ کیُتھ نہٕ روزِ سردی مہ گژھِ فرٛوٗٹ ژَٹ گژھِ ہا برابر کِہیٖنۍ تَمہِ کھۄتہٕ بہتر چھِ کَرٕنۍ کٲم وٕنۍکٮ۪س وٕنۍسٕے تھوٚو فرٛوٗٹ علاوٕ فرٛوٗٹ تھِنِنٛگ کٔر نہٕ وٕنۍکٮ۪س کِہیٖنۍ نہٕ سُہ کٔر فرٛوٗٹ تھِنِنٛگ پَتہٕ ییٚمہِ ساتہٕ فرٛوٗٹ بَنہِ تہٕ یَتھ کَرو أسۍ بیٚیہِ ییٚتٮ۪تھ تۄہہِ وَنو بہٕ سۭتۍ سۭتۍ اگر کُنہِ جایہِ کانٛہہ اِمپاٹَنٛٹ یَتھ آسہِ کانٛہہ پویِنٛٹ سُہ وَنو بہٕ تۄہہِ سۭتۍ سۭتۍ ییٚکیٛاہ یَپٲرۍ وٕچھِو تُہۍ ییٚتٮ۪تھ چھُ اَتھ بیٛاکھ اَکھ اِمپاٹَنٛٹ پویِنٛٹ یُس مےٚ تۄہہِ ووٚنوُ برٛانٛچ رِنِوَل برٛانٛچ رِنِوَلَس منٛز چھِ أسۍ کَران کٲم کوٗشِش سۄ چھِ أسۍ کَران دۄن کِنۍ کوٗشِش کَران لٔنٛڈ کَڑنٕچ یَپٲرۍ گٔژھ اَتھ لٔنٛڈ نیرٕنۍ یا فیدَر نیرُن تہٕ وۄنۍ چھِ أسۍ کَران کٲم ییٚتٮ۪تھ چھِ أسۍ تقریٖباً زانٛچ ترٛانٛچ تھاوان یِتھَے پٲٹھۍ ہیٚرمیان چھِ تھاوان اَکھ ہٲنٛٹ پٮ۪ٹھ زانٛچ یِتھَے پٲٹھۍ دِوان چھِ أسۍ ییٚتٮ۪تھ ٹَکھ وۄنۍ چھِ یَتھ گژھان کُنہِ جایہِ ییٚکیٛاہ یہِ لٔنٛڈ آسہِ اگر ییٚتٮ۪تھ چھِ أسۍ زانٛچ ترٛانٛچ تھاوان پَتہٕ اگر یہِ 4 آنٛچہِ تامَتھ تہِ آسہِ بٔنۍ کِنٮ۪تھ درٛامٕژ یہِ آسہِ فرٛوٗٹ بَڑٕ یہِ آسہِ گۄڈنِچ پٮ۪ٹھٕے تَیار گوٚو بہتر چھِ اَسہِ کٲم کَرٕنۍ یہِ چھُ اَسہِ نیُن ژٔٹتھٕے یُس یہِ وُڈ چھُ یَتھ وٕچھ حظ یہِ چھُ سورُے چھُ یَتھ منٛز چھِ ییٖژ بٔڑ لٔنٛڈ چھِ یہِ یَتھ چھِ فرٛوٗٹ ییٚتھ تہٕ 2-3 بَس ییٖژ بٔڑ لٔنٛڈ چھَنہٕ اَتھ ضٔروٗری تھاوٕنۍ کِہیٖنۍ أسۍ تھاوو اَتھ یُتُے ہَن تُہۍ وٕچھِو یَتھ منٛز کوٗتاہ فرٛوٗٹ چھُ اَتھ بَنیومُت دوٚیِم چھُ یۄس رِنِوَلٕچ نَیہِ ؤری نیرِ اَتھ لٔنٛڈ سۄ لٔنٛڈ چھِ اَتھ نیٖرتھٕے وٕنۍکٮ۪س سۄ لٔنٛڈ چھِ اَتھ بَنیمتٕے ییٖژ گوٚو ییٖژ ہَن ہٮ۪کو أسۍ کٔرِتھ وٕنۍکسٕے اَتھ ٹرٛین یہِ لٔنٛڈ ٲس نہٕ یَتھ رِنِوَل کِہیٖنۍ یہِ ژٔٹ مےٚ اَمہِ موٗجوٗب تِکیٛازِ ییٚتٮ۪تھ چھِ فیدَر واریاہ اگر زیادٕ گَنٮ۪ر تہِ آسہِ تَتھ منٛز چھُ پَتہٕ بَنان ویٖک باڈ بَنان پَتہٕ تہٕ اِسلیے کوٚر مےٚ سَجَسٹ ییٚتٮ۪تھ یہِ نِمَن بہٕ کٔڑتھٕے نۄمَن ترٛاوو نۄمَن فیدرَن ترٛاوو جاے ییٚتھَس یُس وۄنۍ عام طور چھِ کَران زٔمیٖندار کٲم یُس زَن پرٛوٗنَر چھِ آسان تِم چھِ کَران کٲم ییٚتہِ تِم چھِ نِوان ییٚتٮ۪تھ رِنٛگ بَڑَس پٮ۪ٹھ تُلِتھ یا پٔتمہِ ؤری رِنٛگ بَڑَس پٮ۪ٹھ یا ییٚتٮ۪س آسان رِنٛگ بَڑَس اگر أسۍ ییٚتٮ۪تھ دِمو ٹَکھ یہِ مَٹہِ زیادٕ وۄنۍ اگر اَسہِ پٕلانِنٛگ آسہِ یہِ چھِ نَیہِ ؤری اَسہِ ژَٹٕنۍ أسۍ کَرو کٲم کُنہِ تہِ جایہِ ہٮ۪کو أسۍ اَتھ ٹَکھ دِتھ وۄنۍ گوٚو تَتٮ۪تھ گوٚژھ آسُن سیم پرٛوٗنَر تِکیٛازِ سُہ گوٚژھ نَیہِ ؤری برونٛہہ کُنَتھ یُتھُے سُہ اَتھ کُلِس نِش واتہِ تٔمِس گوٚژھ پَتہ لَگٕنۍ آ یَتھ ہَسا کَرے مےٚ کٲم یَتھ دِژے مےٚ ییٚمہِ موٗجوٗب ٹَکھ تاکہِ یَتھ گوٚژھ ییٚکیٛاہ ییٚتہِ تھَس گژھُن یہِ گوٚژھ مَٹُن یورٕ کَم پَہمَتھ
تہٕ یہِ چھِ مےٚ رِنِو کَرٕنۍ مےٚ چھِ یہِ فرٛوٗٹ خٲطرٕ یوت تھٔمٕژ ییٚتھَس وۄنۍ چھِ کَرٕنۍ کٲم یَتھ وۄنۍ چھُ تَتھ کِتھ پٲٹھۍ چھُ آسان دیُن یۄس نِو گرٛوتھ چھِ سۄ چھِ یَتھ ییٚتہِ پٮ۪ٹھ یوٚتَس تامَتھ گوٚو ییٚتہِ پٮ۪ٹھ یوٚتَس تامَتھ یُس نِو گرٛوتھ چھِ أسۍ ژَٹو اَتھ ژوٗرِم حِصہٕ ژوٗرِم حِصہٕ چھُ یِوان ییٖژاہ ہَن یہِ کیٛازِ چھُ ژوٗرِم حِصہٕ ژَٹُن اَتھ چھُ ژوٗرِم حِصہٕ ژَٹُن تِکیٛازِ تاپَس چھُ آسان اَتھ ویٖک بَڑٕ یِم تاپَس ویٖک بَڑٕ چھِ آسان یُتھُے زَن سُپراوُٹ چھِ گژھان سۄ چھِنہٕ بَڑان تیوٗتاہ کینٛہہ بیٚیہِ چھِ بیٛاکھ اَکھ چیٖز کانٛہہ تہِ فارمَر چھُ یہِ چھُنہٕ کانٛہہ سَکھ چیٖز تیوٗت سَکھ تہِ چیٖز چھُنہٕ یہِ کینٛہہ یِتھ پٲٹھۍ أکِس زٔمیٖندارَس اوس باسان گۄڈنٮ۪تھ ٹرٛیڈِشنَلَس سَکھ پرٛوٗنِنٛگ کَرٕنۍ تِتھَے پٲٹھۍ چھُ وٕنۍکٮ۪س باسان یہِ چھُ نوٚو چیٖز وٕنۍکٮ۪س چھُ باسان سَکھ وۄنۍ گوٚو اگر اَکھ زٔمیٖندار پانہٕ کٔہ ہیٚچھِ ہا یہِ پرٛوٗنِنٛگ کَرٕنۍ ساروی کھۄتہٕ بہتر چھُ تی تِکیٛازِ وٕنۍکٮ۪س چھِ یِم پرٛوٗنَر چھِ وٕنۍکٮ۪س کَم خلق چھِ دَپان زٔمیٖندار چھِ دَپان وَلہٕ سا خبر مےٚ چھا تَگان نہ چھِ تَگیا اگر سُہ گژھِ کُنہِ دۄہ أکِس دۄہَس گژھن سُہ کُنہِ ڈِپاٹمٮ۪نٛٹَس منٛز ہیٚچھنہِ ڈِپاٹمٮ۪نٛٹ ہیٚچھنایہِ تِمَن أکِس دۄہَس منٛز گژھِ سُہ ٹرٛین صرف اَکھ دۄہ یوٗتاہ ٹرٛیڈِشنَلَس چھُ سَکھ پرٛوٗنِنٛگ کَرٕنۍ تَمہِ کھۄتہٕ چھُ یہِ 100% چھُ یہِ تَمہِ کھۄتہٕ سَہل پرٛوٗنِنٛگ کَرٕنۍ یہِ چھُنہٕ تیوٗت سَکھ چھُنہٕ یہِ کینٛہہ ییٖژاہ ٹرٛیڈِشنَل چھِ سَکھ ٹرٛیڈِشنَلَس چھُ آسان بَناوٕنۍ لنٛگ تَتھ چھُ آسان تَتھ لنٛگٕچ ایج وٕچھُن تَتھ چھُ آسان لنٛگُک فرٛوٗٹ لوڈ وٕچھُن یَتھ چھُنہٕ تِم سِسٹَم چھُنہٕ سُہ سِسٹَم چھُنہٕ یہِ کینٛہہ یَتھ چھُ واریاہ سَہل اِسلیے گژھِ تُہٕنٛز کٲم کَرٕنۍ فارمَرَن ہِنٛز کٲم گٔژھ گژھٕنۍ تِم گژھن ڈِپاٹمٮ۪نٛٹَس منٛز تِم ہیٚچھِن یہِ تِم کٔرِن پانہٕ تِکیٛازِ تِمَن چھُنہٕ پَگاہ پرٛوٗنرَس تہِ پیارُن کِہیٖنۍ تِم کَرَن پانہٕ ییٚمہِ ساتہٕ ٹایم یِیَکھ تَمہِ ساتہٕ ہٮ۪کَن کٔرِتھ بیٚیہِ ہٮ۪کَن تِم پرٛوٗنرٕ سٕنٛدِ کھۄتہٕ ہٮ۪کَن تِم اَصٕل کٔرِتھ اگر تِم پانہٕ کَرَن شُکریہ